بيننا وبينهم. إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين. جمیع مومنین، مومنات، علماء دین، مراجع عظام، شہداء اسلام، شہداء مدافعین حرم، اموات حاضرین، تازٕ مرحومین ہٕنٛدِ مغفرت باپتھ، علو درجات باپتھ، ہدیہ محمد و آل محمد۔ لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والجنة للموحدين، والنار للعاصين. والصلاة والسلام على أشرف الأنبياء والمرسلين، حبيب إله العالمين، حبيب قلوبنا وطبيب نفوسنا وشفيع ذنوبنا، الذي سمي في السماء بأحمد وفي الأراضين بأبي القاسم مصطفى محمد. والصلاة والسلام على أهل بيته الطيبين الطاهرين المعصومين المظلومين الذين أذهب الله عنهم الرجس وطهرهم تطهيرا. سيما الإمام المنتظر الحجة ابن الحسن روحي وأرواح العالمين لتراب مقدمه الفداء واللعن دائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. أما بعد، قال الحكيم في القرآن الكريم وهو أصدق القائلين وقوله الحق: بسم الله الرحمن الرحيم. كتب عليكم القتال وهو كره لكم وعسى أن تكرهوا شيئا وهو خير لكم وعسى أن تحبوا شيئا وهو شر لكم والله يعلم وأنتم لا تعلمون. صدق الله العلي العظيم. صلى الله عليه. مجلس ترحیم أکِس مومنات مرحومہ سٕنٛدِ ایصالِ ثواب خٲطرٕ۔ اللہ تعالیٰ کٔرِن سانٮ۪ن اموات و گُذشتگانن مغفرت، دُنہِکٮ۪ن سہو خطن کٔرِنکھ گُذران، منازل آخرت کٔرِنکھ آسان، اسہِ سارنٕے کٔرِن عاقبت بہ ایمان عطا، سانٮ۪ن گۄنہن کٔرِن گُذران، سانٮ۪ن بیمارن بخشِن شفا، عالم اسلامس کٔرِن فتح و نصرت کامیٲبی عطا، ببرکت صلوات بر محمد و آل محمد۔ صلی اللہ علیہ خداوند تبارک و تعالیٰ چھُ انسانن ہدایت کٮ۪ن سامانن سۭتۍ سۭتۍ حجت باطنی یعنی عقلہِ ذریعہٕ انسانن گاہے الہام کران، گاہے یہِ حِس دِوان، گاہے دعوت تفکر دِوان کہِ انسان، ژٕ سَن، ژٕ ہےٚ پننہِ اتھ عقلہِ کٲم، یہِ عقل دی ژےٚ جواب، یہِ تفکر دی ژےٚ جواب، یہِ تدبر پننِس پانس منٛز کرکھ، پننِس أنٛدۍ پٔتۍ کِس ماحولس منٛز کرکھ، قرآن کٮ۪ن آیاتن منٛز کرکھ، انبیاہن ہٕنٛدِس سوزنس منٛز کرکھ، ائمہ ہدیٰ علیہم الصلوۃ والسلامن ہٕنٛدِس مبعوث گژھنس تہٕ بشریت کِس لباسس منٛز یِنس کرکھ۔ یہِ سورُے تفکر دی ژےٚ اکوے جواب کہِ چون خالق چھُ کریم، چون خالق چھُ رحیم، چون خالق چھُ عادل، چون خالق چھُ حکیم۔ حکیم چھُ امہِ موٗجوٗب کیازِ تِژھ کانٛہہ کٲمہ چھُنہٕ تہٕ کانٛہہ چیٖزا چھُنہٕ خالقِ کائناتن دُنیاہس منٛز تیُتھ پٲدٕ کوٚرمُت تہٕ خلق کوٚرمُت یُس بے مقصد آسہِ۔ عٲدِل چھُ امہِ عنوانہٕ انسان اتھ نتیٖجس واتان تہٕ عقیٖدس پٮ۪ٹھ واتان کہِ ہر کانٛہہ چیٖز یُس یتھ جایہِ شوٗبہِ ہا کائناتس منٛز، سُہ چھُ تتھ جایہِ آمُت تھاونہٕ۔ رحیٖم چھُ امہِ موٗجوٗب، چونکہ یہِ پروردگار عالم چھُ پننٮ۪ن مخلوقاتن رحم کران۔ یہِ رحمت چھِ أمۍ سٕنٛز عام، پننٮ۪ن خاص بندن پٮ۪ٹھ چھُ یہِ خاص رحمت عنایت کران۔ ییٚمہِ ساتہٕ یِمن صفات خداوند تبارک و تعالیٰ ہن انسان غور و فکر چھُ کران، انسان چھُ اتھ نتیٖجس واتان کہِ خلاقِ کائناتن یُس چیٖزا میانہِ خٲطرٕ معین کوٚر، مقدر کوٚر، یہِ چھُ میانہِ خٲطرٕ بہتر۔ مےٚ زندگی دِژٕن، اتھ چھُ کانٛہہ مقصد۔ مےٚ دُنیاہس منٛز مال دیُتُن، اتھ چھُ کانٛہہ مقصد۔ مےٚ صحتٕچ نعمت دِژٕن، اتھ تھووُن پتہٕ فلسفہٕ۔ مقام دیُتُن، منصب دیُتُن، تمام یِم نعمت یِم انسان غرق چھُ یِمن نعماتن منٛز صبح و شام۔ مگر سۭتی چھُ یِمن نعماتن منٛز غرق گٔژھِتھ پروردگار عالم أمِس انسانس وِزِ وِزِ یہِ تذکر دِوان کہِ اے انسان، یِم نعمت ژےٚ یِم مےٚ عطا کرے، یہِ نہ یِمن نعمتن منٛز ژٕ غرق گٔژھِتھ غافل گژھکھ پننِس خالقس نِش، پننِس خۄدایس نِش۔ یِنہٕ ژٕ یِمن نعمتن وٕچھِتھ، مقامس وٕچھِتھ، منصبس وٕچھِتھ، مالس وٕچھِتھ، اولادن ہٕنٛز نعمت وٕچھِتھ، صحت و سلامتی وٕچھِتھ، دُنیاہُک جلوٕ وٕچھِتھ، ژےٚ گژھی پنُن کریٖم پروردگار مٔشتٕے۔ یا کُنہِ ساتہٕ یہِ نعمت ژےٚ نِش آسہِ، کُنہِ ساتہٕ یہِ نعمت نِش یِکھ محروٗم کرنہٕ۔ کُنہِ ساتہٕ صحت آسی، کُنہِ ساتہٕ بٮ۪مارِ منٛز آسکھ مُبتلا۔ کُنہِ ساتہٕ اولاد دِمے، کُنہِ ساتہٕ یِہوٚے اولاد نِمنے واپس۔ کُنہِ ساتہٕ یِہوٚے زندگی دِمے، یِہوٚے زندگی نِمتھ، کانٛہہ نِمن سُلے، کانٛہہ نِمن ژیٖرۍ واپس پننِس بارگاہس کُن۔ مگر اے انسان، ژٕ گژھکھ یِتھ کٔنۍ اعتدال یِمن نعمتن منٛز کرُن کہِ ییٚمہِ ساتہٕ کانٛہہ نعمت ژےٚ نِش جُدا گژھِ، ژےٚ نِش یہِ نعمت نِنہٕ یی، ژٕ گژھکھ نہٕ پننِس پروردگار عالمس نسبت بدظن گژھُن، نعوذ باللہ، کینٛہہ۔ ژٕ گژھکھ نہٕ گِلہٕ شِکوٕ کرُن کینٛہہ، بلکہِ أکِس مؤمن سٕنٛز، أکِس بندے خۄداے سٕنٛز صفتٕے چھِ یہِ، چاہے یہِ خوشی منٛز آسہِ، یہِ چھُ رٲضی آسان پروردگار عالم سٕنٛز، چاہے یہِ مُصیبتس تہٕ مُشکلس منٛز آسہِ، یہِ چھُ اتھ حالتس منٛز تہِ صبرُک دامن رٔٹِتھ شُکر آسان زبانہِ پٮ۪ٹھ جٲری کران۔ لہذا چھُ پروردگار عالم سۭتی أمِس انسانس خطاب کران، یُس آیہِ کریمہ تُہنٛدِس خدمتس منٛز یہِ تلاوت کٔر، سورہ بقرہٕچ 260ہِم آیت چھِ۔ پروردگار عالم چھُ خطاب کران، "کتب علیکم القتال"، میانیو بندو، مےٚ کوٚر تۄہہِ پٮ۪ٹھ وٲجِب، لٲزم کوٚرُم، ضروٗری کوٚرُم قتال کرُن، جہاد کرُن، جنگ کرُن۔ "وہو کرہ لکم"، اور بہٕ چھُس زانان، یُس یہِ قتال، ییٚمہِ ساتہٕ بہٕ ونان چھُسو تۄہہِ جہاد کٔرِو، تۄہہِ خٲطرٕ چھُ یہِ سخت گژھان، تُہۍ چھِو نہٕ اتھ پسند کران کینٛہہ، تُہۍ چھِو نہٕ اتھ دِلہٕ سۭتۍ انجام دِوان کینٛہہ۔ حالانکہ قتال در حقیقت یُس دشمنان اسلامن سۭتۍ چھُ، یا ونو أسۍ یُس أسۍ فروع دینن منٛز چھُ ونان جہاد، یہِ چھُ اتھ عنوانس منٛز۔ مگر احادیث معتبر چھِ جہادس پتہٕ اسہِ قسم کران۔ اکھ جہاد چھُ جہاد اصغر، یعنی یِہوٚے جہاد یُس انسان پننہِ جسمہٕ سۭتۍ، پننیو اسلحو سۭتۍ دشمن اسلامس سۭتۍ چھُ انجام دِوان۔ مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ فرمٲیش کران، یہِ چھُ لۄکُٹ جہاد۔ یہِ پنُن زُو دیُن، زخمی گژھُن، مال قربان کرُن، خوٗنس منٛز یِرٕ گژھُن، یہِ چھُ لۄکُٹ جہاد۔ یا رسول اللہ صلی اللہ علیہ وآلہ، آیا امہِ پتہٕ تہِ چھا کانٛہہ جہادا، امہِ کھۄتہٕ عظیٖم جہاد چھا؟ فرماوان، آ، بیٛاکھ جہادا چھُ امہِ کھۄتہٕ اکبر جہاد، بوٚڑ جہاد، یتھ ناو دِوان چھُ جہاد اکبر۔ یا رسول اللہ صلی اللہ علیہ وآلہ، یہِ کُس حظ جہاد چھُ یُس ہُمہِ جہاد کھۄتہٕ، شمشیر تل پارٕ پارٕ بدن گژھُن، یہِ اسیٖر گژھُن، یہِ قتل و غارت گژھُن، یہِ تمام چیٖز یِم شہدا دِنۍ، امہِ کھۄتہٕ تہِ افضل تہٕ بوٚڑ جہادا چھا؟ فرمووُن، آ، سُہ چھُ سُہ جہاد یُس تُہۍ انسان پننہِ پننہِ جایہِ پننِس نفسس سۭتۍ جنگ کران چھُ، لڑٲے کران چھُ، نفس امارہ قتل کران چھُ، اتھ نفسس کنٹرول کران چھُ، یہِ چھُ جہاد اکبر۔ خوب، ییٚمہِ ساتہٕ یہِ جہادُک حُکم چھُ وۄنۍ کُلی یِوان حظ، اے ایمان انن والو، اے مسلمانو، تۄہہِ پٮ۪ٹھ حظ جہاد وٲجِب۔ کُنہِ ساتہٕ شرائط آسان یِم اَسہِ شریعت اسلام بیان چھُ کران، یہِ جہاد چھُ وٲجِب گژھان، یتھ أسۍ ونان چھِ نبی سٕنٛدِس حضوٗرس منٛز یا امام معصوم سٕنٛدِس حضوٗرس منٛز، یا کُنہِ جایہِ دفٲعی حالتن منٛز۔ مگر امہِ پتہٕ چھُ ونان پروردگار عالم، اگر نہٕ وۄنۍ یہِ حالت کُنہِ جایہِ ٲس کینٛہہ، أسۍ دپو نہ حظ، اسہِ پٮ۪ٹھ چھُنہٕ جہادا کانٛہہ وٲجِب کینٛہہ، مگر کریم پروردگار دپان، نہ، ژٕ ہا چھُکھ مےٚ نعمتن منٛز غرق تھوٚومُت۔ اے انسان، ژےٚ چھُے پتہٕ پتہٕ ملک الموت، ژےٚ چھُے ییٚمہِ دُنیا منٛز نیرُن۔ ژےٚ چھے قبر یاد تھاوٕنۍ، برزخ یاد تھاوُن، حساب و کتاب یاد تھاوُن، نکیر و منکرٕنۍ سوال و جواب یاد تھاوُن۔ لہذا ژےٚ پٮ۪ٹھ چھُ لٲزم جہاد اکبر، ژٕ روزکھ پننِس نفسس سۭتۍ جہاد کرُن۔ پروردگارا، بہٕ کِتھ کٔنۍ کرٕ پننِس نفسس سۭتۍ جہاد؟ مےٚ کیٛاہ چھُ أمِس نفسس سۭتۍ کرُن؟ یہِ نفس ونی ژےٚ کُنہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ کُنہِ نعمت نِش یِکھ محروم کرنہٕ، یہِ دپی، وٕچھ کیُتھ پروردگارا چھُے ژےٚ، ییٚمۍ ژےٚ فلٲنۍ نعمت دِژنَے، وُنہِ اوسُس دۄہٕے گوٚمُت اتھ نعمتس، وُنہِ اوس ؤری گوٚمُت اتھ نعمتس، نِیَن واپس۔ یہِ ہیٚکی چانہِ زبانہِ پٮ۪ٹھ، فکرِ منٛز، وجوٗدس منٛز گِلہٕ شِکوٕ أنِتھ۔ اور خصوٗصاً ییٚمہِ ساتہٕ خدا نخواستہٕ کانٛہہ مُصیٖبت اِنسانس یِوان چھُ، اولاد دیُتنس، عطا کوٚرنس، نیوٗنس واپس۔ مٲلِس ماجہِ ہٕنٛز نعمت دِژٕن، نیٖنس واپس۔ جوٲنی ٲسٕس، نیٖنس واپس۔ اتٮ۪ن اگر نہٕ انسان یہِ جہادس منٛز کامیاب آسہِ گوٚمُت، یہِ نفس امارہ چھُ أمِس زور گژھان، غالب گژھان۔ کران کیٛاہ چھُ؟ یُتُے یوت چھُ زبانہِ پٮ۪ٹھ جٲری کران، پروردگارا، ییٖتیٛاہ دُنیا ٲسۍ لُکس منٛز، ییٖتیٛاہ مُسلمان ٲسۍ، ییٖتیٛاہ مومن ٲسۍ، ییٖتیٛاہ مالدار ٲسۍ، ییٖتیٛاہ اولاد تھاون وٲلۍ ٲسۍ، مگر یِمو منٛز آو سا یہِ بٕے یوت اَتھِ۔ یعنی یہِ کلمہٕ جٲری کرُن، یعنی بہٕ چھُس نعوذ باللہ بدظن گژھان أمۍ سٕنٛدِس حکیٖم آسنس متعلق، عادل آسنس متعلق، رحیٖم آسنس متعلق۔ پروردگار عالم سۭتی ونان، مےٚ چھُ پاے میانیو بندو، مے چھُو خلق کٔرمٕتۍ۔ تۄہہِ گژھِ یہِ جہاد سنگیٖن، تُہۍ کٔرِو نہٕ برداشت کینٛہہ۔ تُہۍ چھِو کرہ یتھ چھِ ونان، علماء چھِ بیان کران، یعنی یتھ احساس أنٛدرٕ تُہۍ وجوٗدسٕے منٛز چھِو کران، ضمیٖرس منٛز، یعنی اتھ منٛز چھِ مشقت، اتھ منٛز چھِ سختی۔ مگر سۭتی پروردگار عالم ونان، وعسیٰ ان تکرہوا شیئا، مگر میانیو بندو، یہِ تھٲیِو یاد، واریاہ چیٖز چھِ تُہنٛدِ زندگی منٛز تہِ یِوان، تُہۍ چھِو نہٕ تِمن پسند کران کینٛہہ، تۄہہِ چھُنہٕ خۄش گژھان تِم کینٛہہ۔ وہو خیر لکم، مگر تِمے چیٖز چھِ تُہنٛدِ خٲطرٕ بہتر آسان۔ وعسیٰ ان تحبوا شیئا، میانیو بندو، اور واریاہ چیٖز چھِ تِم دُنیاہس منٛز، تُہنٛدِ زندگی منٛز، یِم تۄہہِ یِوان چھِ اور تُہۍ چھِو یژھان، پسند کران، یِم گژھن چیٖز اسہِ منٛز آسٕنۍ۔ وہو شر لکم، در حال کہ یہِ چھُ تُہنٛدِ خٲطرٕ شر آسان۔ تُہۍ چھِو ظٲہِر اَمیُک چیٖزُک وٕچھان، اَمہِ پتہٕ چھِو وَنان، نہ، یہِ چھُ بہتریٖن چیٖز، وَلہٕ ٲسِن۔ مگر پروردگار عالم وَنان، بہٕ چھُس زانان، واللہ یعلم، خدا چھُ بہتر زانان، وانتم لا تعلمون، تُہۍ نہ چھِو نہٕ زانان سورُے کینٛہہ۔ تُہۍ چھِو ظٲہِر دُنیاہُک دۄہ وٕچھان، پنُن پان وٕچھان، پننِس محلس تام نظر، علاقس تام نظر، پننہِ زندگی تام نظر۔ تُہۍ چھِو اتھ نظریہس پٮ۪ٹھ مختلف چیٖز پانس خٲطرٕ، یِم دِوان بہتر قرار، یِم دِوان غلط قرار، شر قرار، آفت قرار، مصیبت قرار۔ مگر وانتم لا تعلمون، تُہۍ چھِو نہٕ زانان حقیقت۔ حقیقت چھُس بہٕ زانان، کیازِ مےٚ چھُو خلق کٔرمٕتۍ۔ مےٚ چھُ پاے تُہُنٛد ضمیٖر کیٛاہ چھُ یژھان۔ مےٚ چھُ پاے تُہنٛز طیٖنت، تُہُنٛد وجوٗد، تُہُنٛد روح کیٛاہ چیٖز چھُ أمِس خٲطرٕ بہتر، کیٛاہ چیٖز چھُنہٕ أمِس روحس خٲطرٕ بہتر کینٛہہ۔ کیٛازِ یہِ کَمہِ ساتہٕ کَرِ وۄنۍ اِنسان؟ ییٚمہِ ساتہٕ ایٖمان آسن أمِس پروردگار عالمس پٮ۪ٹھ اوٚنمُت۔ رضا بقضائہ وتسلیما لامرہ۔ ییٚمہِ ساتہٕ اتھ مقامس پٮ۪ٹھ آسہِ ووتمُت کہِ نہ پروردگارا، بہٕ چھُسے چٲنِس رضاہس پٮ۪ٹھ سر بہٕ تسلیٖم۔ یہِ آیت چھُ کینٛہن چیٖزن کُن اِشارٕ کران۔ گۄڈٕنیُکُے یہِ کہِ اِنسان چھُ ہر حالتس منٛز جہاد کِس صوٗرتس منٛز۔ یتھ زندگی، یعنی یہِ زندگی چھِ أمِس امتحان، آزمٲیش، جہاد، قتال، یہِ ہیٚکہِ نہٕ کُنہِ جایہِ آرام سان بِہِتھ کینٛہہ۔ دوٚیِم، أمِس چھُ اتھ جہادس منٛز کامیاب یتھ زندگی منٛز گژھُن۔ ییٚمہِ ساتہٕ اِنسان کارٕبٲرۍ کُنہِ جایہِ چھُ گژھان، کُنہِ شہرس منٛز تجارت کرنہِ، أمۍ سُنٛد ہدف چھُ آسان، بہٕ گوٚژھ نہٕ ژھریو اتھو واپس یُن، بہٕ گژھٕ کینٛہہ نتہٕ کینٛہہ مال ہٮ۪تھ واپس، نفع ہٮ۪تھ گژھُن۔ پروردگار عالم ونان، تُہۍ سوٗزِو مےٚ اتھ دُنیاہس منٛز، تۄہہِ چھُو تٲجر، تۄہہِ چھُو تجارت کرُن۔ پروردگارا، تجارت کمہِ سۭتۍ؟ تجارت چھُ پننہِ مالہٕ سۭتۍ، پننہِ جانہٕ سۭتۍ، پننہِ زُو سۭتۍ، پننہِ نعمت سۭتۍ، پننیو اولادو سۭتۍ۔ یُس چیٖزا ما فیہا دُنیا چھُ، تُہۍ ہیٚکِو امہِ سۭتۍ تجارت، معاملہٕ کٔرِتھ۔ مگر معاملہٕ کٔمِس سۭتۍ کرکھ؟ آیا دُنیہکِس کٲنٛسہِ پننہِ کھۄتہٕ لۄکٹِس انسانس سۭتۍ، معموٗلی نعمت سۭتۍ؟ نہ، پروردگار عالمس سۭتۍ کٔرزِ معاملہٕ۔ کیازِ اگر دُنیٲوی معاملہٕ کرکھ، یہِ چھُنہٕ باقی روزن وول، یہِ سورُے فنا گژھن وول۔ اگر مےٚ سۭتۍ معاملہٕ دِکھ انجام، یہِ چھُ باقی روزن وول۔ پروردگار کتٮ۪ن وٕچھو؟ زندگی منٛز تہِ وٕچھکھ، ییٚمہِ ساتہٕ احتضار کِس حالتس منٛز آسکھ، اتٮ۪ن تہِ وٕچھکھ۔ یہِ وٕچھکھ قبرو منٛز نکیر و منکرٕنۍ سوال و جواب وِزِ تہِ، یہِ وٕچھکھ عالم برزخس منٛز۔ یہِ نفع تجارت دِیا کِنہٕ نہ؟ پتہٕ ژٕ چھُکھ تاجر، ژٕ دِ تجارت انجام۔ پتہٕ ژےٚ یِنَے واریاہ چیٖز۔ گۄڈٕنیُک چیٖز کرکھ کیٛاہ ژٕ؟ یہِ آیہ کریمہ چھُ ونان، یعنی انسان، تُہۍ ہیٚکِو نہٕ پننہِ شخصی زندگی پٮ۪ٹھ پنُن گرٕ وٕچھِتھ، پنُن محلہٕ وٕچھِتھ، پنُن عیال وٕچھِتھ، پنُن علاقہٕ وٕچھِتھ، پنُن زمانہٕ وٕچھِتھ پانس خٲطرٕ معین کٔرِتھ، فلٲنۍ چیٖز چھُ مےٚ خٲطرٕ بہتر، فلٲنۍ چیٖز چھُنہٕ مےٚ خٲطرٕ بہتر۔ تُہۍ ہٮ۪ککھ نہٕ کٔرِتھ کینٛہہ۔ کیازِ؟ پروردگار عالم ونان، "وانتم لا تعلمون"، ژےٚ نہ چھے نہٕ پاے کینٛہہ۔ ژےٚ چھے نہٕ پننہِ حقیٖقتٕچ پاے کینٛہہ۔ ژےٚ چھے نہٕ پاے چانہِ کامیٲبی خٲطرٕ کُس چیٖز چھُ بہتر، کُس چیٖز چھُنہٕ بہتر کینٛہہ۔ لہذا بہٕ ونے ژےٚ، لہذا گۄڈٕنیُک چیٖز کٲم کیٛاہ کرکھ؟ ژٕ روزکھ سر تسلیٖم نسبت بہ پروردگار عالم۔ انبیاء، اوصیاء، معصومین، کلام اللہ المجید، یِم آے یِہوٚے درس اکھ دِنہِ۔ اے انسان، خٲلی موحد تہٕ لا الہ الا اللہ پرُن نہ واتنایی نہٕ ژےٚ کمالس، یوٚتن تانی ژٕ دِلہٕ وجوٗدٕ سان ونکھ نہ، بہٕ چھُس ایمان انان أمِس پروردگارس۔ یہِ ایمان کیٛاہ؟ یعنی یہِ چھُ مےٚ ہر کانٛہہ کٲم یُس مےٚ خٲطرٕ انجام دی، تتھ منٛز چھُ میانہِ خٲطرٕ خیر تہٕ بہتری۔ ییٚمہِ ساتہٕ انسان اتھ مقامس واتہِ، یہِ انسان چھُ کامیاب گژھان۔ أمِس مال ٲسِن نہ ٲسِن، یہِ چھُ برابر شُکرِ خۄدایس منٛز۔ أمِس اولادن ہٕنٛز نعمت ٲسِن یا نہ ٲسِن، یہِ چھُ شُکرِ خۄدایس منٛز برابر آسان۔ یہِ آفتس منٛز ٲسِن یا خوشی منٛز ٲسِن، یہِ چھُ تٔتھۍ شُکرس منٛز برابر آسان۔ یہِ چھُ انبیاہن ہٕنٛز سیرت روٗزمٕژ یِژھٕے، اولیاء خۄداین ہٕنٛز سیرت یِژھٕے۔ پتہٕ غیر معصومیٖنن منٛز چھِ أسۍ یہِ سیرت وٕچھان۔ یِتھ کٔنۍ مشہوٗر چھُ امام خمینی رضوان اللہ تعالیٰ علیہس متعلق، ییٚمہِ ساتہٕ واپس ٲسۍ جلا وطنی پٮ۪ٹھ پارس پٮ۪ٹھ یِوان ایران کُن، بس انقلاب گوٚو کامیاب، تمام چیٖز۔ امہِ پتہٕ چھُ یہِ خبر نگار یِوان اتھ جہازس منٛز انٹرویو کرنہِ۔ دپان چھُ، جناب، وٕنکیٚس چھُ ایران کِس تہران ایئرپورٹس پٮ۪ٹھ تمام لچھِ بٔدۍ لُکھ، یِم چھِ وٕنکیٚس خمینی زندہ بادٕکۍ نعرٕ دِوان۔ تۄہہِ کیٛاہ احساسا چھُ وٕنکیٚس؟ تۄہہِ ژھُنوُن ساسہٕ بٔدِچ حکوٗمت ختم کٔرِتھ، پادشاہت ختم کٔرِتھ۔ وٕنکیٚس کیٛاہ احساسا چھُ؟ وٕنکیٚس ییٚمہِ ساتہٕ تُہۍ اوٚتَن وٲتِو، اَتہِ چھِ لچھِ بٔدۍ لُکھ وٕنکیٚس تُہنٛدِس استقبالس۔ یِم چھِ خمینی زندہ بادٕکۍ نعرٕ دِوان۔ امام خمینی رضوان اللہ تعالیٰ علیہ، بندے خدا، عارف باللہ، اکوے جواب دِوان، کیازِ روٚٹمُت چھَن تعلیٖم قرآن و اہل بیتن ہٕنٛدِس مکتبس منٛز۔ فرمونس، اگر یِمے لچھِ بٔدۍ لُکھ یِم وٕنکیٚس میانہِ ناوٕ زندہ باد ونان چھِ، وٕنی میانہِ ناوٕ ونن خمینی مردہ باد، میٲنِس وجوٗدس منٛز گژھِ نہٕ ذرٕ برابر فرق۔ یعنی یُتھ بہٕ وٕنکیٚس چھُس، تیُتھُے روزٕ امہِ پتہٕ ییٚمہِ ساتہٕ یِم میٲنۍ مخالفت کرن۔ یعنی یہِ مقامس واتنہٕ خٲطرٕ چھُ انسانس واریاہ جدوجہد کرٕنۍ۔ اوے چھُ پروردگار عالم آیتس گۄڈٕنیتھ ونان، "کتب علیکم القتال"، تۄہہِ پٮ۪ٹھ چھُ جہاد لٲزم۔ یہِ جہاد چھُ انسانس ہر ہمیشہٕ کرُن۔ وۄنۍ چھُنہٕ ہمسایس نعمت، پروردگارا مےٚ کیازِ نعمت؟ پروردگار ژٕ چھُکھ رحیٖم، ژٕ چھُکھ غفوٗر، ژٕ چھُکھ مالک، یہِ ژٕ کرکھ سُے چھُ بہتر۔ چٲنۍ کٲم آسہِ نہٕ مےٚ خٲطرٕ کُنہِ جایہِ نۄقصان دہ کینٛہہ۔ یہِ رضایت روزٕنۍ۔ کیازِ پانے چھُ ونان پروردگار، بہٕ دِمے ژےٚ واریاہ چیٖز آسنے زندگی منٛز، ژٕ یژھکھ یِم گژھن مےٚ حٲصِل گژھٕنۍ، مگر یِم نہ آسنے نہٕ چانہِ خٲطرٕ بہتر۔ ژٕ آسکھ مےٚ منٛگہٕ منٛگہٕ کران، ژٕ آسکھ مےٚ حاجتن پٮ۪ٹھ حاجات، وسیٖلن پٮ۪ٹھ وسیٖل، مگر بہٕ زانہٕ نہٕ مصلحت، بہٕ کرے نہٕ عطا۔ یتھ روایات چھِ ونان، ییٚمہِ ساتہٕ یِمے انسان پگاہ مختلف دعا مستجاب نہٕ گژھان کینٛہہ، أسۍ تہِ چھِنہ وٕچھان، واریاہ دعا حظ کوٚر، حاجت تھٲے، نیاز تھٲے، مگر قبوٗل گوٚو نہٕ۔ پروردگار عالم جواب دِوان۔ یُتھُے روزِ محشر یِہوٚے انسان یی، امہِ پتہٕ وٕچھِ مختلف اجر، ثواب۔ پروردگارا، یِم کامہِ چھَنہٕ مےٚ انجام دِژمَژ، یہِ اجرا کیُتھ، یہِ ثوابا کیُتھ؟ اے انسان، یاد چھُے دُنیاہَس منٛز فلٲنۍ دُعا کریوت، فلٲنۍ چیٖزا منٛگیوتھم، مےٚ کوٚرُے نہٕ عطا کینٛہہ۔ وَلہٕ بہٕ چھُسے آز ییٚتہِ، چٲنۍ مصلحت ٲسٕے نہٕ ژےٚ تَتہِ عطا کَرُن کینٛہہ۔ ژٕ روٗدُکھ رٲضی، ژےٚ کٔرٕتھ نہٕ شکایت کینٛہہ، ژٕ گوٚکھ نہٕ بدظن کینٛہہ، چٲنِس ایٖمانَس منٛز گوٚو نہٕ تزلزل کینٛہہ۔ وَلہٕ آز چھُسے بہٕ تَمہِ بدلہٕ اجر ژےٚ یَتھ محشر کِس میدانَس منٛز عطا کران۔ وۄنۍ ییٚمہِ ساتہٕ یہِ اجر وٕچھِ، یہِ حقیٖقی اجر یُس نہٕ فنا گژھِ کینٛہہ، اَمہِ پتہٕ کرِ یِہوٚے اِنسان تمنا، پروردگارا، اے کاش مےٚ آسہِ ہا نہٕ دُنیاہَس منٛز کانٛہہ حاجت تہٕ دُعا قبوٗل گوٚمتُے، تاکہِ بہٕ رٹہٕ ہا سارنٕے ہُنٛد اجر یَتھ محشر کِس میدانَس منٛز۔ اِنسان چھُ واریاہَن چیٖزَن وَنان، ہے، مے فلٲنۍ چیٖز موٚنگ، شاید چھُ مے روٗشِتھ۔ مگر پروردگار عالم وَنان، نہ، ژٕ واتناو رضایت کِس مقامس۔ بس یۄس نعمت ژےٚ یی دِنہٕ، مُمکِن چھُ اَکہِ سیکنڈ پتَے نِمتھ واپس، مگر اگر ژٕ رٲضی روٗدُکھ، یعنی ژٕ گوٚکھ کامیاب۔ أتھۍ کامیاب زندگی کرنہٕ خٲطرٕ آیہِ مبعوث کرنہٕ انبیاء، مبعوث کرنہٕ ائمہ خدا، یِم آیہِ بشریت کِس لباسس منٛز۔ اے انسان، تۄہہِ کیٛاہ چھُ کرُن؟ یعنی ابتدائی زندگی پٮ۪ٹھ یوٚتن تام ملک الموت آیہِ، یِم نعمات یِن، تُہۍ گٔژھِو شُکرِ خدا انجام۔ نعمت گٔے تۄہہِ نِش دوٗر، تُہۍ گٔژھِو اتھ حالتس منٛز تہِ شُکرِ خدا آسٕنۍ انجام دِوان۔ وۄنۍ گوٚو نعمتس چھِ قدر کرٕنۍ۔ ساروی کھۄتہٕ بٔڑ نعمت یۄس انسان سٕنٛزِ زندگی منٛز، سۄ چھِ مٲلِس ماجہِ ہٕنٛز نعمت۔ اگر تٔج انسانس قدر کرٕنۍ امہِ برونٛہہ کہِ امہِ نعمت نِش محروم گژھِ، کامیاب چھُ۔ اگر تٔجِس نہٕ نعمتس قدر کرٕنۍ، شُکرانہٕ کرُن، یِہوٚے پروردگار عالم چھُ واپس جواب دِوان، "وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔" اگر کفرانِ نعمت کرکھ، میون عذاب چھُ پتہٕ سخت۔ یعنی بہٕ تھاوتھ یِمو نعمتو نِش ژٕ محروم کٔرِتھ پتہٕ۔ ژےٚ چھُسے بہٕ یِم نعمت دِوان، ژٕ گژھکھ کامیاب، اولاد دِوان، ژٕ گژھکھ کامیاب۔ بس وٕنکہِ کِس زمانس منٛز وٕچھ، اے انسان، ہر کانٛہہ چھُ پننہِ پننہِ جایہِ جہادس منٛز مشغوٗل۔ کانٛہہ چھُ دُکانس پٮ۪ٹھ، کانٛہہ چھُ آفسس منٛز، کانٛہہ چھُ گرس منٛز، کانٛہہ چھُ محلس منٛز، کانٛہہ چھُ ممبرس پٮ۪ٹھ، کانٛہہ چھُ محرابس منٛز، کانٛہہ چھُ مُختٔلِف جاین۔ اگر وٕچھو انسان، یِہوٚے مول موج، یہِ چھُ صبح شام جہادس منٛز، أمۍ سُنٛد جہاد چھُ تربیت اولاد۔ یعنی یۄس مےٚ یہِ اولادن ہٕنٛز نعمت چھِ، یہِ گژھِ مےٚ تَمہِ عنوانہٕ تربیت گژھٕنۍ، مےٚ گژھِ پروردگارس نِش پگاہ جواب آسُن، پروردگارا، آ نعمت دِژتھم، رحمت دِژتھم۔ کورِ ووٚنُکھ رحمت، مگر أسۍ چھِس ونان آز زحمت۔ أسۍ چھِ دپان، نہ، اے کاش زامژٕے آسہِ ہن۔ کیازِ میٲنِس تربیتس منٛز چھُ کتان کسر، یۄس یہِ رحمت زحمتس منٛز تبدیل گٔے۔ امہِ پتہٕ چھُ ونان، پروردگارا، یہِ کیٛاہ اوس میٲنِس تقدیٖر؟ دپان چھُ، ژےٚ ٲسٕے مےٚ رحمت تھٲومٕژ تقدیٖرس، مگر بما کسبت ایدیکم، یہِ ژےٚ پننیو اتھو غلط تربیت حساب یِہوٚے رحمت تبدیل کٔرتھن، یِم چٲنِس عزتس تھوو نہٕ خیال کینٛہہ، یِم حیا تھوو نہٕ خیال کینٛہہ، یِم شریعتٕکۍ حدوٗد پامال۔ اکھ انسان، بیاکھ چھُ بیٚیہِ کُنہِ جایہِ، أمۍ سُنٛد جہاد تہِ چھُ۔ کٲنٛسہِ ہُنٛد جہاد چھُ حلال رزق کماوُن، یہِ چھُ أمۍ سُنٛد جہاد۔ کٲنٛسہِ ہُنٛد جہاد چھُ نہ، یہِ گژھِ دفاع کرُن دیٖنی احکامن، چاہے معاشرٕ خۄش گژھِ یا معاشرٕ ناراض گژھِ۔ مختلف افرادن ہٕنٛدۍ مختلف جہاد چھِ۔ پروردگار عالم سۭتی مگر اعلان کران، ژٕ ہا منٛگکھ میانہِ بندٕ واریاہ، چون مقام، چٲنۍ زندگی، تمام چیٖز، ییٚمہِ ساتہٕ یہِ نعمت ژےٚ نِش نِنہٕ یی، ژٕ گژھکھ شُکرانہٕ ادا۔ اگر یہِ شُکرانہٕ آے، یعنی ژٕ زٲنۍ زِ پننِس ضمیٖرس دیٖزِ ژٔنٛڈ، امہِ پتہٕ ؤنۍزٮ۪س، اے ضمیٖر، مُبارک باد ٲسنے، ژٕ گوکھ جہادس منٛز کامیاب۔ اگر اتٮ۪ن گِلہٕ شِکوٕ زبانہٕ پٮ۪ٹھ جٲری گوٚو، ییٚمہِ ساتہٕ اولاد درٛاو، مول موج درٛاو، بوے درٛاو، مُختٔلِف مُصیٖبت آو، مال روٗد نہٕ کِہیٖنۍ، مقام روٗد نہٕ کِہیٖنۍ، اگر گِلہٕ شِکوٕ آو، پنُن یہِ پان ژھٕن، کلہٕ ژھٕن بۄن، امہِ پتہٕ ون انسان، ژٕ ہا گوکھ آز ناکام۔ ژٕ نہ گوکھ نہٕ کامیاب 40 ؤری زندگی منٛز کینٛہہ، 70 ؤری زندگی منٛز کینٛہہ۔ کیازِ أکِس لحظس گوکھ بدظن پننِس خۄدایس نسبت۔ مومنیٖنن صفت چھِ یہِ، یتھ زندگی منٛز مرن وقتس تام، چاہے بٮ۪مار یی، چاہے مرضس منٛز مبتلا گژھِ، چاہے سختی منٛز آسہِ، یہِ گژھِ ہر ہمیشہِ آسُن خۄدایس نسبت حسنِ ظن تھاوان۔ حکایت چھِ نقل کران۔ یعنی صفت ہر کُنہِ جایہِ، اَسہِ کیٛازِ چھُ آمُت حُکُم دِنہٕ؟ یعنی ییٚمہِ ساتہٕ تہِ کُنہِ چیٖزُک تُہۍ کانٛہہ اِرادٕ کٔرِو، اَمہِ پتہٕ ؤنِو، پگاہ حظ کرو فلٲنۍ کٲم، پگاہ کرو فلٲنۍ کٲم، سۭتی ٲسِو وَنان، اِنشاء اللہ۔ کیٛازِ اگر خۄدایَن یوٚژھ، کیازِ ژٕ چھُکھ ارادٕ کرن وول، مگر حقیقی ارادٕ تہٕ تکمیلس واتناون وول چھُ پانہٕ خالقِ ذوالجلال۔ ژٕ کرکھ مختلف چیٖز پانس خٲطرٕ، از کرو یِتھ کٔنۍ کٲم، پگاہ آسہِ یِتھ کٔنۍ کٲم، پگاہ کرٕ بہٕ یِتھ کٔنۍ۔ مگر کۭتیاہ انسان یِم ارادٕ کران، پگاہ نہٕ یہِ کٲم انجامس واتان، یا پانے آسان ییٚمہِ دُنیا منٛز درٛامُت۔ اوے چھُ ونان انشاء اللہ۔ اور یۄس کٲم ژٕ انجام دِکھ، یہِ کینٛژھا زندگی منٛز یی، انسان چون ایمانٕچ نشٲنی چھِ یہِ کہِ ژٕ گژھکھ اتھ منٛز خیر زانُن، ژٕ گژھکھ دپُن انشاء اللہ اتھ منٛز چھُ رُت۔ اور یقیناً چھُ ہر کُنہِ چیٖزس منٛز رُتُے آسان۔ چاہے انسانس اولاد سٕنٛز نعمت نِش محرومی کرنہٕ، أمِس انسانس خٲطرٕ چھُ خیر آسان، أمِس مرن وٲلِس خٲطرٕ تہِ چھُ خیری آسان۔ حکایت چھُ کران، ییٚمہِ ساتہٕ بادشاہ اوس، أمِس اوس وزیٖر۔ ییٚمہِ ساتہٕ یہِ کانٛہہ کٲم اوس انجام دِوان، یہِ اوس ہر کُنہِ کامہِ پٮ۪ٹھ، کھیوٚن آسہِ ہا، چیوٚن آسہِ ہا، وۄتھُن آسہِ ہا، سفر آسہِ ہا، جنگ آسہِ ہا، جہاد آسہِ ہا، أمۍ سٕنٛز زبان پٮ۪ٹھ ٲس اَکٲے حکایت جٲری گژھان، یہِ اوس وَنان، انشاء اللہ آسہِ رُتُے۔ یہِ بادشاہ تہِ اوس تنگ آمُت، یہِ اوس کران فلٲنۍ فٲصلہٕ، اَسہِ حظ چھُ فلٲنۍ جایہِ گژھُن جنگ کرنہِ، انشاء اللہ آسہِ رُتُے۔ سٲنِس مملکتس چھُ کُستام یژھان حملہٕ کرُن، یہِ اوس ونان انشاء اللہ آسہِ۔ خلاصہٕ، یہِ تہِ اوس بادشاہ آمُت أمۍ سٕنٛدِ اَمہِ جملہٕ سۭتۍ سٮ۪ٹھاہ تنگ۔ وۄنۍ دۄہ چھُ یِتھَے کٔنۍ بادشاہ بِہِتھ، وزیٖر چھُ سۭتۍ سۭتۍ۔ أمۍ تُل، بادشاہن لوگ وۄنۍ مٮ۪وٕ ژَٹُن اَمہِ شراکہِ سۭتۍ۔ کتھا باتھا چھُ کران، مٮ۪وٕ چھُ ژَٹان، یہِ شراکھ ؤتھِن، یہِ ژھیٚنۍ بادشاہس اَتھٕ۔ اوٚنٛگٕج گٔے ژھٮ۪نہٕ، خوٗن چھُ جٲری۔ وزیٖر چھُ أتی لرِ بِہِتھ۔ وزیٖر ووٚتھن، انشاء اللہ آسہِ رُتُے۔ ییٚتٮ۪ن دیُت بادشاہن صبرن وۄنۍ جواب۔ دوٚپنس، جناب، بہٕ اوسَے وٕنیُک تام ژےٚ ہر کُنہِ جایہِ برداشت کران، مگر وٕنکٮ۪س چھُ مےٚ خوٗن، مےٚ ژھیٚنۍ اوٚنٛگٕج، مےٚ چھُ خوٗن جٲری، بہٕ لوٚگُس مُصیٖبتس، مگر ژٕ چھُکھ وٕنکٮ۪س تہِ ونان انشاء اللہ آسہِ۔ جلالس منٛز آو، حُکُم کوٚرُن یِمن پننٮ۪ن لشکرن، دوٚپنکھ، نیٖرِو سا، یہِ وزیٖر تھٲیِوُن سا زِندانس منٛز۔ أمِس آے طبیٖب، باقٕے چیٖز، یِم چھِ أمِس اَتھ اوٚنٛگجہِ وۄنۍ مرہم کران۔ وزیٖر نیوٗکھ وۄنۍ زِندانس کُن۔ دَپان، یُتھُے یہِ نیران نیران چھُ، یہِ چھُ اَتہِ پٮ۪ٹھ وَنان، دوٚپنَس، بادشاہ سلامت، اَتھ منٛز تہِ انشاء اللہ آسہِ۔ بادشاہ چھُ بیٚیہِ اَتھ پننِس شرارتس منٛز ہُرٮ۪ر۔ دوٚپنَس، یہِ کیُتھ دیوانہٕ اِنسانا چھُ مےٚ وزیٖرا پنُن بنوومُت، یہِ چھُسَن بہٕ زِندانس منٛز ژھٕنان، مگر یہِ چھُ وَنان اَتھ تہِ انشاء اللہ آسہِ۔ خلاصہٕ آو ژھٕننہٕ اتھ زندانس منٛز۔ دۄہ اکہِ کوٚر سفر، وۄنۍ انسان چھُ پکان، یہِ بادشاہ، أمۍ کوٚر وۄنۍ ارادٕ، دوٚپُن، جناب، مےٚ ہسا چھُ وسُن جنگلس، مےٚ چھُ کرُن شکار۔ ارادٕ کوٚرُن، لشکرا تُلُن پنُن سۭتۍ، درٛاو وۄنۍ سفر کرنہِ، شکار کرنہِ۔ درٛاو جنگلس منٛز، لشکر پنُن سۭتۍ، اتہِ پیٚیس نظر أکِس ہِرنہِ کُن، أمۍ سٕے پتہٕ پتہٕ گوٚو شکار کرنہِ۔ بادشاہ گوٚو پننِس لشکرس نِش دوٗر، یہِ ووت أمِس ہِرنہِ پتہٕ پتہٕ جاے أکِس، ییٚتٮ۪ن وۄنۍ لشکر گوٚو أمِس نِش تنہِ تنہا لوٚگ۔ ییٚمہِ ساتہٕ تنہا لوٚگ، ہِرن تہِ آیس نہٕ اتھِ۔ وۄنۍ چھُ واپس پکان، پننِس لشکرس ژھانٛڈیا، اتہِ وٕچھُن اکھ وحشی جماعتھا چھُ پکان۔ یِمو وٕچھ انسانا، یِمو گوٚنٛڈ أمِس أنٛدۍ أنٛدۍ نال، دوٚپُس، جناب، أسۍ ٲسۍ ژھانٛڈان یہِ، اَسہِ گوٚژھ کانٛہہ انسانا میلُن، اَسہِ چھُکھ ژٕ ضوٚرتھ۔ ییٚمہِ ساتہٕ وٕچھُن یہِ عجیٖب غریٖب جماعت، دوٚپنَس، ہے، بہٕ چھُس پننِس لشکر نِش جُدا گوٚمُت، میٲنۍ ضوٚرتھ کیٛاہ؟ دوٚپنَس، أسۍ ٲسۍ وَنان، یہِ اِنسان ذات منٛز گوٚژھ آسُن کانٛہہ، اَسہِ چھُ پننٮ۪ن خۄدایَن خٲطرٕ اکھ اِنسان قۄربان کرُن۔ وۄنۍ بادشاہ گوٚو پریشان، ییٚمہِ ساتہٕ وۄنۍ یِمن، یِم چھِ أمِس پکناوان، أتی پیٚیہِ یِمن نظر، أمِس ہسا چھُ اوٚنٛگجہِ نۄقص، أمِس چھِ اوٚنٛگٕج ژھیٚنمٕژ۔ وۄنۍ أمۍ، یُس یہِ رٹن وول، یُس أمِس پکناوان اوس، أمۍ ووٚن یِمن، دوٚپنکھ، نہ جناب، یہِ نہ سا لگہِ نہٕ، یہِ ترٛٲیوُن سا یَلہٕ۔ دوٚپُس، کیٛازِ؟ دوٚپُس، اَسہِ چھُ پننٮ۪ن خۄدایَن ہِنٛدِ قۄربٲنی خٲطرٕ سالم اِنسان، مگر ییٚمِس چھُ نۄقص، ییٚمِس چھَنہٕ اوٚنٛگٕج سٲلِم، ترٛٲیوُن سا۔ ییٚمہِ ساتہٕ بادشاہن یہِ بوز کہِ ترٛٲیوُن یَلہٕ، کیٛازِ أمِس چھَنہٕ اوٚنٛگٕج سٲلِم، أمِس پیٚیہِ وزیٖر سٕنٛز کَتھ، وزیٖر سٕنٛز کَتھ پیٚیَس یاد۔ یہِ اوس وَنان پٔزۍ پٲٹھۍ، اِنشاء، مےٚ کھژیو تَمہِ ساتہٕ شرارت، مگر پٔزۍ پٲٹھۍ یَتھ منٛز رُت اوس وٕنکیٚس، اگر نہٕ یہِ اوٚنٛگٕج تَمہِ دۄہ مےٚ ژھیٚنمٕژ آسہِ ہا، وٕنکیٚس اوس مےٚ یَتھ جنٛگلَس منٛز یِمَن بَلایَن منٛز قۄربان گژھُن۔ خلاصہٕ، ییٚمہِ ساتہٕ یَلہٕ ترٛووُکھ، پَکان پَکان چھُ لشکر آو ژھانٛڈان، گوٚو پنٛنِس لشکرَس سۭتۍ مُلحق۔ واپس آو، فوراً دیُتُن حُکُم، دوٚپنَس، فلٲنۍ ہُہ وزیٖر میون، سُہ ترٛٲوِن زِندان منٛز یَلہٕ۔ ییٚمہِ ساتہٕ یَلہٕ، دوٚپنَس، بادشاہ سلامت، تۄہہِ أمِس زِندٲنی حُکُم دیُت، تمام چیٖز، ماجرا کیٛاہ؟ دوٚپنَس، بہٕ وَنو ماجرا کیٛاہ چھُ۔ یُتھُے وزیٖر آو اَننہٕ، دوٚپنَس، جناب، چٲنۍ کَتھ آیہِ مےٚ برابر، اگر یہِ کٲم گژھِ ہا نہٕ، اَتھ منٛز اوس خیر، یہِ رُژر، یہِ پیوٚو مےٚ تَمہِ ساتہٕ یاد، ییٚمہِ ساتہٕ بہٕ اَتھ مُصیٖبتَس منٛز گِرفتار گٔیوس۔ بہٕ ووتُس اَتھ منٛز کہِ یۄس کٲمہ اِنسانَس دُنیاہَس منٛز یِوان چھُ، بٮ۪مار چھُ پٮ۪وان، تمام چیٖز یہِ کینٛژھا چھُ، اَتھ منٛز چھُ اِنسانَس خٲطرٕ رُتُے رُت آسان۔ مےٚ لوٚب اَمہِ رُتُک نتیٖجہٕ۔ مگر مےٚ وَن تہٕ وزیٖر، ییٚمہِ ساتہٕ مےٚ ژےٚ حُکُم دیُتُے، یہِ ژھٕنوُن زِندانَس منٛز، ژےٚ ووٚنُتھ اِنشاء اللہ آسہِ، اتھ چٲنِس زندان گژھنس منٛز کیٛاہ رُت اوس، کیٛاہ خیر اوس؟ دوٚپنس، بادشاہ سلامت، ییٚمہِ ساتہٕ ژٕ یہِ حُکم دِتُتھ مےٚ زندانٕے کرنُک، اگر نہٕ بہٕ زندانس منٛز آسہٕ ہا، بہٕ آسہٕ ہا ژےٚ لرِ لوٚر اتھ شکارس منٛز سۭتۍ۔ ییٚمہِ ساتہٕ یِمو بلایو ژٕ رچٲیوکھ، ژےٚ اوسُے نقص اوٚنٛگجہِ، ژٕ ترٛایوکھ یَلہٕ، مگر چانہِ بدلہٕ اوس مےٚ تِمن سۭتۍ قۄربان گژھُن۔ دوٚپمَس، لہذا میون خیر اوس ییٚتٮ۪ن کہِ بہٕ اوسُس زندانس، میٲنۍ جان تہِ بچے، چٲنۍ جان تہِ بچے۔ بادشاہ پیوٚو عبرتس، دوٚپنس، یقیناً پروردگار عالم یہِ کینٛژھا انسانس خٲطرٕ انجام چھُ دِوان، تتھ منٛز چھُ آسان۔ فقط چھُ یُتُے کہِ انسان گژھِ صبرُک دامن رٹُن۔ مختلف چیٖز چھِ انسانس یِوان، سختی یِوان۔ اگر وٕنکہِ دُنیاہس منٛز وٕچھو، اکھ گٔے روزمرہ زندگی۔ ییٚتٮ۪ن انسان چھُ ونان، کیٛاہ سا دٔلیٖل، فلٲنۍ ٲس ڈپریشنس منٛز، ہے بِچارٕ پٮ۪تھ اوس ؤری وادن، وۄنۍ کوٚرُس اللہ تعالیٰ ہن پردٕ۔ کیٛازِ پیوٚو؟ کیٛازِ گوٚو نا اُمید؟ دپان اگر انسان، وۄنۍ دپکھ انبیاہن، قرآنس، ائمہ ہدان، مےٚ نسا توٚر نہٕ فکرِ، أسۍ کتہِ واتو؟ وٕنکِکۍ مظلومیٖن عالم چھِ آرام سان یہِ گوٲہی اسہِ دِوان۔ فلسطین و غزہ ہُک عوام 70 ؤرین ثابت قدم روٗزِتھ، یِم چھِ ونان، یعنی یہِ کینٛژھا اسہِ خٲطرٕ گژھان چھُ، یہِ اسہِ خٲطرٕ خیر۔ اگر نہٕ خیر آسہِ ہا، ایمان آسہِ ہا، وٕنکیٚس یُس ظُلما یِمن پٮ۪ٹھ گژھان چھُ، مگر ثابت قدم، دپان نہ، أسۍ نسا ہٹو نہٕ پتھ، أسۍ جُکو نہٕ کینٛہہ، کیازِ أسۍ چھِ جُکیمٕتۍ أکِس ذاتس متعلق، بیٚیہِ جُکو نہٕ وۄنۍ أمِس ورٲے۔ یہِ کینٛژھا اسہِ پٮ۪ٹھ گژھِ، اتھ منٛز چھُ اسہِ خیر، اسہِ چھُ وٕچھُن، اسہِ چھُ اولیاء خدا، اسہِ چھُ بندگان خدا میدان مجاہد وٕنکیٚس گوٲہی دِوان، تۄہہِ چھُ کامیاب گژھُن، لہذا أسۍ چھِ ثابت قدم۔ یہِ کامیٲبی چھِ یِم اسہِ وٕنکیٚس ہیٚچھناوان۔ انسان، جوان، مومن، یعنی یہِ کینٛژھا ژےٚ زندگی چھےٚ، یوٚتن تام زندگی سلامت چھے، ژٕ روز رٲضی پروردگار عالم سٕنٛدِس رضایتس۔ ژٕ مہٕ گژھ کُنہِ جایہِ نا اُمید کینٛہہ۔ اور یہِ کینٛژھا ژےٚ واتی، ژٕ کر اتھ نیت، یہِ چھُ خیر اور حقیقتاً چھُ خیر۔ اگر انسان یِہوٚے نسخہٕ رٹہِ، کُنہِ جایہِ کانٛہہ ڈپریشنس منٛز مومن جوان و انسان گژھِ نہٕ نظرِ کینٛہہ۔ انسان آسہِ، امہِ پتہٕ دپان، أمِس حظ وٲتۍ 7 ؤری پٮ۪تھ، یہِ اوس نا وۄنۍ بیٚیِس عالمس منٛز، مختلف حالات ٲسِس، کیازِ ٲسۍ؟ اگر أمِس پاے ٲس پروردگار عالم چھُ، اگر أمِس پاے ٲس فلٲنۍ نعمت گٔے مےٚ نِش، تہٕ یہِ کیازِ پیوٚو أتھۍ سۭتۍ؟ انسانس مختلف چیٖز یِوان۔ وۄنۍ واریاہ انسان دپان، جناب، أمِس حظ گُزرے مثلاً خاندارِنۍ، أمۍ حظ ترٛوو پتہٕ تَنہٕ پٮ۪ٹھٕ مسجد تہِ ترٛٲوٕن، گرٕ تہِ ترٛووُن، رشتہٕ دار تہِ ترٛٲوُن، أمۍ روٚٹ غار۔ گویا یہِ روٗش پروردگار عالمس، نتیجہٕ کیٛاہ درٛاو؟ یہِ گوٚو مختلف بٮ۪مارن منٛز گرفتار۔ أمِس حظ گٔے اولاد سٕنٛز نعمت نِش گوٚو محروم، مالٕچ نعمت نِش گوٚو محروم، ذہنی توازن روٗدُس نہٕ بکار برابر۔ یِم سٲری چیٖز چھِ ونان، یعنی یہِ انسان چھُنہٕ تتھ مقامس پٮ۪ٹھ تیٚلہِ ووتمُت کینٛہہ، یتھ مقامس خٲطرٕ یہِ خالق کائناتن خلق کوٚر۔ آیہِ کریمہ چھُ یِہوٚے چیٖز ونان، اے انسان، اگر ژٕ یژھان چھُکھ ڈپریشنس علاج، اگر ژٕ یژھان چھُکھ خودکشی علاج، اگر ژٕ یژھان چھُکھ ناامیدی علاج، اگر ژٕ یژھان چھُکھ یُس ژٕ ناکام گژھان چھُکھ ہر زمانس منٛز، ہر میدانس منٛز، اتھ چھُ علاج ضرورت، یہِ آیہِ کریمہ رٹھ۔ اکھ گوٚو کُنہِ ساتہٕ یہِ آیہِ کریمہ دِکھ، اتھ کرکھ مسا پھۄکھ۔ بیٛاکھ یہِ آیہِ کریمہ رٹُن، یہِ سنبھالُن پننِس دِلس۔ پروردگار عالم کیٛاہ ونان؟ واریاہ چیٖز یِنَے، یِم نہ آسنَے نہٕ ژےٚ خٲطرٕ خیر کینٛہہ۔ ژٕ دپس، پروردگارا، یہِ کینٛژھا یی، بہٕ متھے أچھن، بہٕ زانہٕ یہِ چھُ چانہِ طرفہٕ۔ مگر سۭتی ونان، مگر ہر جایہِ گژھِ نہٕ یہِ قانوٗن لاگوٗ کینٛہہ۔ ممکن چھُ واریاہ چیٖز یِن، تِم بدبختی یِن، تِم مصیبت یِن، یِم نہٕ پتہٕ دپہِ انسان، یِم حظ چھِ خۄداے سٕنٛدِ طرفہٕ، دپان، نہ، یِم ہٮ۪کن نہٕ خۄداے سٕنٛدِ طرفہٕ ٲسِتھ۔ مثلاً کیٛاہ؟ خۄدایس پٮ۪ٹھ ایمان أنِتھ، پروردگار عالم چھُ ونان، ژٕ پکھ، امہِ پتہٕ ژٕ لاج عبادت کرٕنۍ۔ بہٕ کرٕ نہٕ عبادت کینٛہہ، مگر رحمتِ پروردگارس تہِ روزٕ امیدوار۔ عبادت تہٕ واجباتن پٮ۪ٹھ تہِ دِمہٕ نہٕ انجام کٲم کینٛہہ۔ ہاں، غصبسٕے پٮ۪ٹھ، ہاں، مالِ حرامسٕے پٮ۪ٹھ، رُشوتس پٮ۪ٹھ، مالِ یتیٖمس پٮ۪ٹھ، مگر یورٕ روزٕ پروردگارا، مےٚ کیٛازِ چھُکھ نہٕ برکت؟ یُس امام علیہ الصلوۃ والسلام فرمٲیش چھُ کران۔ مےٚ چھُ تعجب گژھان تِمن انسانن پٮ۪ٹھ، یِم اتھٕ تھوٚد تُلۍ تُلۍ چھِ آسان دعا کران، پروردگارا، وسعتِ رزق کر، وسعتِ روزی کر، بے روزگارن روزگار، مگر روزگار خٲطرٕ چھِنہٕ حرکت کران کینٛہہ۔ کیٛازِ چھُ نظام کائناتس خلاف، نظام خلقتس خلاف۔ پروردگارن ووٚنُس، بہٕ دِمے ژےٚ رزق، بہٕ دِمے ژےٚ وسعت، بہٕ کرے برکت، مگر شرط چھُے ژےٚ چھے حرکت کرٕنۍ۔ پروردگار عالمن دِژ نعمت اولاد۔ دوٚپنس، بہٕ دِمے یہِ نعمت بنٲیِتھ، کوٗر دِمنے رحمت بنٲیِتھ، مگر شرط چھُ یہِ، ژےٚ چھُے جہاد کرُن، ژےٚ چھُے یِمن تربیت صحیح کرٕنۍ۔ پروردگار عالمن ووٚن، بہٕ دِمے بہشت، بہٕ دِمے تِم اولیاء، بناوکھے شفیع، مگر شرط چھُ یہِ انسان کہِ ییٚمہِ ساتہٕ ژٕ یہِ کٲم انجام دِکھ، ژٕ گژھکھ پننِس پروردگارس نسبت رٲضی، ہر زمانس منٛز رضایت آسٕنۍ۔ یہِ رضایت، یہِ بوٚڑ بار جہاد وٕنکیٚس ونو، یہِ چھُ وٕنکیٚس مٲلِس ماجہِ یتھ دُنیاہس منٛز۔ أمۍ سُنٛد بوٚڑ بار قتال چھُ اولادن ہٕنٛز تربیت۔ ییٚتٮ۪ن أمِس اولادن مختلف طاغوتی نظام و تمام چیٖز چھِ یِوان برٛونٛہہ کنہِ۔ أمۍ سُنٛد حیا، أمۍ سُنٛد کردار، أمۍ سُنٛد نماز گُزار، أمۍ سٕنٛز دیٖندٲری ختم، سٲرٕے گژھان ختم۔ کیٛازِ رِوایت چھُ وَنان، اِنسان ییٚمہِ ساتہٕ ییٚمہِ دُنیا نیران چھُ، یہِ چھُ کینٛہہ چیٖز پتھ کُن ترٛاوان۔ اکھ أکہِ علما آسن پتھ کُن ترٛوومُت، یُس أمِس فٲیدٕ واتنایہِ۔ یہِ علم چھُ وۄنۍ مُختٔلِف چیٖز۔ کانٛہہ آسن پرنومُت، کانٛہہ آسن کانٛہہ چیٖز ہیٚچھنومُت، کانٛہہ فن ہُنر آسن پتھ کُن ترٛوومُت، یوٚتن تام یہِ اَمہِ ذٔریعہٕ کسبِ معاش چھُ کران، اتھ منٛز چھُ ہُہ مرحوٗم تہِ ثوابن، أمِس چھُ روزان ثواب جٲری۔ دوٚیِم چیٖز چھُ فرماو مُہِم، الولد الصالح، پتھ کُن آسن ولد الصالح ترٛوومُت، یُس أمِس پننِس مرحوٗمس خٲطرٕ آسہِ دُعا کران۔ یہِ ولد صالح ترٛاوُن، یعنی یہِ چھُ مےٚ بناوُن زندگی منٛز، ادٕ روزٕ بہٕ اُمیدوار، نہ حظ، مےٚ یی پگاہ فلٲنۍ افرادا، یہِ اولاد چھُ مےٚ تتھ تربیت کِس مقامس واتنومُت، ییٚمہِ ساتہٕ بہٕ ییٚمہِ دُنیا نیرِ، مےٚ چھُ اُمید، یہِ آسہِ مےٚ ہمیشہِ فاتحس، یہِ آسہِ نماز ہدیہ والدین پران، یہِ آسہِ مےٚ ہمیشہِ صدقو خیراتن منٛز یاد تھاوان، یہِ آسہِ مےٚ برزخ کہِ زندگی منٛز ہمیشہِ تذکر دِوان، یہِ آسہِ نہٕ مےٚ تنہِ تنہا تہٕ فقیٖر بناوان کینٛہہ۔ مگر تیٚلہِ ییٚلہِ مےٚ یہِ جہاد آسہِ زندگی منٛز انجام دیُتمُت۔ اگر نہٕ جہاد انجامٕے دیُت، دوٚپُن، جناب، مےٚ کیٛاہ حظ یِمن سۭتۍ، مےٚ چھِ پنٕنۍ قبر سنبھالٕنۍ، مےٚ پر پانس نماز، یِم پٔرۍتن یا، مےٚ چھُ پنُن رزق پکان، بہٕ چھُس اتھ پٮ۪ٹھ، یِم حلال أنۍتن یا حرام أنۍتن، مےٚ چھُنہٕ اتھ منٛز کینٛہہ۔ قرآن مجید آواز دِوان، نہ انسان، غافل مہ گژھ، یا ایھا الذین آمنوا قوا انفسکم واہلیکم نارا، پنُن پان تہِ، پنُن اہل و عیال تہِ۔ ژٕ چھُکھ ذمہ دار، ژٕ چھُکھ اکہِ کھیٚلیُک سُہ پۄہل، ییٚمِس ذمہ دٲری چھُ یہِ سورُے کھیوٚل گژھِ أمِس صحیح سلامت واپس۔ چٲنۍ ذمہ دٲری چھُ مؤمن یتھ دُنیاہس منٛز، ژٕ روزکھ رٲضی رضایت بہ پروردگار، ژٕ روزکھ رٲضی رضایت بہ پروردگار عالم بیٚیہِ تمام چیٖزن۔ دوٚیمہِ کہِ ہمیشہِ روزکھ حرکتس۔ چاہے انسان بٮ۪مارِ منٛز چھُ، بُجرس منٛز چھُ، تمام چیٖز، پروردگار عالم ونان، ژٕ چھُکھ قتالس منٛز، ژٕ چھُکھ جہاد کِس صوٗرتس۔ اوے ووٚنُکھ یہِ حدیث، من مات علی حب محمد و آل محمد مات شہیدا۔ گرِ موٗد مگر محبت اہل بیتس پٮ۪ٹھ۔ بسترس منٛز درٛاو ییٚمہِ دُنیا، مگر دوٚپُس شہادتُک درجہٕ۔ کیٛازِ؟ یعنی یُس محبت اہل بیتس پٮ۪ٹھ درٛاو، یہِ آسہِ نہٕ ہٕٹہٕ مٕٹہٕ زندگی گُزاران کینٛہہ، یہِ آسہِ نہٕ ہٕٹہٕ مٕٹہٕ دۄہ کڑان۔ یہِ چھُ محبت اہل بیتس پٮ۪ٹھ، یعنی یہِ چھُ ہمیشہِ جہاد بالنفسس منٛز مشغوٗل آسان۔ ییٚمہِ ساتہٕ أمِس رزق واتہِ، ییٚمہِ ساتہٕ یہِ تقسیٖم ارث واتہِ، ییٚمہِ ساتہٕ أمِس نماز واتہِ، ہمساے واتہِ، یتیٖم، یعنی تمام چیٖز، أمِس چھُ سیٖرت اہل بیت یِوان ذہنس۔ نا پانہٕ ژےٚ ونان اولاد یِتھ کٔنۍ کر، ژےٚ ونان مول موج یِتھ کٔنۍ کر، مگر امیر المومنین چھُ یِتھ کٔنۍ۔ اتٮ۪ن یہِ مٲلِس ماجہِ ہٕنٛز فرمٲیش ٹھُکرٲیِتھ امیر المومنین سُنٛد قبوٗل کرُن، یعنی یہِ چھُ جہادس منٛز کامیاب گژھان۔ پوٗرٕ محلہٕ یِوان، ژٕ کر حظ فلٲنۍ کٲم، فلٲنۍ کٲم دِمو انجام۔ دپان چھُ، نہ، یہِ نہ چھُنہٕ شریعتٕنۍ طور جٲیز، میون شریعت امام جعفر صادق علیہ السلام چھُ یِتھ کٔنۍ فرمٲیش۔ یہِ شریعت مقدم کرُن، یعنی یہِ گوٚو جہادس منٛز کامیاب۔ أتی چھُ پتہٕ خطاب گژھان، مات شہیدا، درٛاو بسترس پٮ۪ٹھ مگر جہاد کوٚرُن۔ کُس جہاد کوٚرُن؟ امر بالمعروف کوٚرُن، نہی از منکر کوٚرُن۔ وٕنکہِ کِس زمانس منٛز چھُ یِہوٚے جہاد اسہِ لٲزم۔ اکھ یہِ کہِ یِم مرحوٗمیٖن اسہِ نیران چھِ، یِم درٛاے، یِم چھِ محتاج وۄنۍ سٲنِس ایٖصالِ ثوابس۔ مگر یہِ چھُ وٕچھُن ییٚمہِ برونٛہہ کہِ أسۍ ییٚمہِ دُنیا نیرو، آیا اسہِ تھووا پانس پتھ کُن تیُتھ خیرا کانٛہہ ؤیِتھ کِنہٕ نہ؟ اسہِ کٔرا ولد صالحن تربیت کِنہٕ نہ؟ أسۍ روٗدا رضایتس منٛز کِنہٕ نہ؟ ییٚمہِ ساتہٕ رٲضی روزِ، کامیاب چھُ۔ یِہوٚے کامیابی ہُنٛد درس چھُ دِوان اسہِ مکتب عاشورہ و کربلا۔ ہر جایہِ چھُ مُصیبتن پٮ۪ٹھ مُصیبت۔ یہِ آیہِ کریٖمہ چھُ اکھ چیٖز ونان یہِ کہِ یہِ زٲنِو تُہۍ، پروردگار عالم سٕنٛدِ طرفہٕ چھُنہٕ مُصیبت کانٛہہ یِوان شر چھُنہٕ کینٛہہ، بلا چھنہٕ کینٛہہ۔ اگر بظاہر مصیبت بس، مگر اتھ منٛز چھُ خیر۔ پروردگار کانٛہہ عملی نمونہٕ، دپان تراو نظر کربلا کُن۔ ییٚتٮ۪ن اولادن ہٕنٛز نعمت نِش محروم، جوانن ہٕنٛز نعمت نِش محروم، تمام تر چیٖز، یہِ أکِس اِنسانس سرمایہِ دُنیا چھُ آسان، اولاد کیٛاہ، بٲے کیٛاہ، ساروی کھۄتہٕ بوٚڑ چیٖز چھُس آسان غیرت، ناموس۔ ییٚمہِ ساتہٕ سورُے وٕچھ ختم گژھان، مگر کُنہِ جایہِ چھُنہٕ آہہِ سر کڑان کینٛہہ۔ دپان تراو نظر، یہِ چھُ چانہِ خٲطرٕ اسوہ حسنہ، یہِ چھُ کامیٲبی ہُنٛد راز۔ یہِ کامیٲبی ہُنٛد راز کتٮ۪ن چھُ؟ یہِ چھُ سید الشہداء علیہ السلام ہیٚچھناوان۔ یہِ کامیٲبی ہُنٛد راز چھُ پانہٕ شریکت الحسین جناب زینب کبریٰ علیہ السلام کتٮ۪ن چھُ ہیٚچھناوان؟ یعنی ساروی کھۄتہٕ بوٚڑ مصیبت یُس أکِس اِنسانس چھُ، اگر أمِس اِنسانس برونٛہہ أمۍ سُنٛد اولاد ییٚمہِ دُنیا، أسۍ چھِنا وَنان پننِس یَتھ زندگی منٛز، جناب، ییٚمِس یہِ مصیبت پیٚیہِ وٕچھُن، یہِ چھُنہٕ پتہٕ سیٚدان، یہِ چھُنہٕ اَمہِ دادِ منٛز نیران کینٛہہ۔ وٕچھ تُہۍ زینب کبریٰ علیہ السلام بعنوانِ موج، اگر أسۍ نظر کرو، زٕ اولاد چھُ قربان کران۔ اگر دستوٗرِ دُنیا وٕچھو، زینب کبریٰ علیہ السلام گژھِ تیٚلہِ ہر کُنہِ جایہِ ذِکِر کرٕنۍ یِمن دۄن فرزندن، یِمنٕے گژھِ ودٕنۍ۔ کربلا پٮ۪ٹھٕ، کوفہٕ پٮ۪ٹھٕ، شام پٮ۪ٹھٕ مدیٖنہٕ واپس واتنس تام، بیٚیہِ شامُک سفر تام۔ گوٚو زینب سٕنٛدِ زبانِ مبارکس پٮ۪ٹھ گژھِ آسُن عون محمد۔ مگر زینب کبریٰ صبر و استقامتُک یہِ پہاڑُک مجسم ہاوان چھُ نا، ییٚمہِ ساتہٕ رٲضی تُہۍ پروردگار عالمس گٔژھِو، تۄہہِ باسہِ اولاد سُنٛد مصیبت تہِ واریاہ لۄکُٹ۔ یا زینب، کتٮ۪ن باسیو بعنوانِ موج لۄکُٹ مصیبت؟ ییٚتٮ۪ن وۄنۍ امام حسین علیہ السلام تہِ درٛاس، بٔڑ بار اُمید ٲسٕس، مےٚ چھُ امام وُنہِ زِندَے۔ اکھ اُمید گٔیَس تَمہِ ساتہٕ ختم، ییٚلہِ وٕچھُن علمدار آو نہٕ فرات پٮ۪ٹھ واپس۔ اَمہِ پتہٕ آسہِ ہا شاید اُمید، دَپان آسہِ ہا پانہٕ، نہ، اگر نہٕ علمدار چھُ، مگر سید شہداء چھُ۔ مگر ییٚلہِ سید شہداء تہِ وٕچھُن ییٚمہِ دُنیا سفر کران، مگر یہِ امام چھُس کران ناطقِ قرآن وصیت، زینب، ام المصائب پیٚیی ناو، زینب، آہہِ سر کٔڑۍ زِ نہٕ کُنہِ جایہِ، رٲضی روٗزِ۔ زینب، مےٚ تھٲیزِ نمازِ شبس منٛز۔ خدا زانان اتھ رٲژ منٛز کیٛاہ فلسفہٕ چھُ۔ کیٛازِ چھُ ونان امام نمازِ رٲژ منٛز کٔرزٮ۪م یاد؟ کیٛازِ چھُ شامِ غریبا یاد گژھان؟ کیٛازِ چھُ حضرت زینب کُنہِ جایہِ راتس ملاقات کرنٕچ کوٗشش؟ خدا بہتر زانان۔ مگر زینب کبریٰ چھُ یہِ وصیت رٔٹِتھ ناطقِ قرآن سٕنٛز۔ گویا قرآنس پٮ۪ٹھ عمل کٔرِتھ چھُ یِتھ کٔنۍ پکان۔ ییٚمہِ ساتہٕ وٕچھُن وۄنۍ سٲرسٕے چھُ تہراج گوٚمُت۔ امہِ پتہٕ چھنہٕ زینب ونان پانہٕ وۄنۍ کوٚت گژھکھ؟ پروردگارا، زینب کوٚت گژھِ؟ زینب کبریٰ کیٛاہ ونان؟ پروردگارا، اللہم ربنا تقبل منا هذا القربان۔ پروردگارا، یہِ علی اصغر سُنٛد حلقہ مبارک کٔرزِ قبول۔ پروردگارا، یہِ علی اکبر سُنٛد پارٕ پارٕ بدن کٔرزِ قبول۔ پروردگارا، یِم علمدار سٕنٛدۍ قداوار بازو کٔرزِ قبول۔ پروردگارا، یہِ سید شہداء سُنٛد پارٕ پارٕ گُرسہٕ تل پامال بدن کٔرزِ قبول۔ ہر جایہِ چھُ یُتُے یوت ونان، زینب چھَنہٕ کُنہِ جایہِ آہہِ سر کڑان کینٛہہ۔ مگر عزیزو، أسۍ چھِنا مجلس ترحیم منٛز آمٕتۍ۔ یعنی اکھ موجہ چھِ ییٚمہِ دُنیا درٛامٕژ۔ دوٚپُکھ، نہ حض، أمِس ماجہِ چھُ اولاد تہِ ییٚمہِ دُنیا درٛامُت۔ وۄنۍ کیٛاہ کرو؟ یِمن گژھِ تسلی میلُن۔ یِمن چھُ دِلس دود ووتمُت۔ یِمن گژھِ تسلی۔ تسلی کِتھ کٔنۍ میلن؟ دوٚپُکھ، تُہۍ کٔرِو ذِکرِ سید الشہداء۔ کیٛازِ یہِ ذِکر چھُ دادٮ۪ن دوا، یہِ مکتب چھُ دادٮ۪ن دوا۔ مگر زینب کبریٰ علیہ السلامن یُس مُصیبت آو وُچھ، اَکہِ طرفہٕ وُچھِن بٲے ڈولان، بیٚیہِ طرفہٕ وُچھِن پنٕنۍ گبر ڈولان۔ بوٚڑ مُصیبت آو جناب زینبس۔ کر وُچھُن عزادارو؟ ییٚمہِ ساتہٕ وۄنۍ ژادر تہِ نیٖہس، کربلٲچ خاک کٔرٕن برسر۔ زینب کبریٰ چھُ یاد، شامِ غریبا آو۔ زینبس چھُ امام سٕنٛز وصیت، زینب، کمرس آسی خم گوٚمُت، زینب، کمر آسی ڈوکیومُت، مگر نمازِ شب ترٲوزِ نہٕ کینٛہہ، کیازِ مےٚ غریبس کٔرزِ نمازِ شبس منٛز یاد۔ زینب کبریٰ کیٛاہ کران عزادارو؟ ییٚمہِ ساتہٕ یہِ شب ووت، خدا زانہِ حال کِتھ کٔنۍ آسن نمازِ شب پوٚرمُت، مگر شاید آسن اتھ رٲژ منٛز اتھ قتل گاہس نظرا کٔرمٕژ، اکھ نظر آسہِ ہا کران، پروردگارا قبول کٔرزِ، مگر بیاکھ آلو آسہِ ہا کران سید شہداس۔ میانہِ بایہِ، ژےٚ ووٚنُتھ مےٚ آہہِ سر کٔڑزٮ۪ن کُنہِ جایہِ، مگر زینبس گژھِ نا کانٛہہ دردِلا آسُن؟ زینب ییٚمۍ سُنٛد ذِکر کرِ، ییٚمِس نالہٕ متہِ رٹہِ، ییٚمِس دِلُک حال بایہِ، تٔمِس گژھِ زینبس یہِ دِلُک دود کم ہنا، یہِ بوج ہنا گژھٮ۪س کم۔ اوے ونان علماء، زینب کبریٰ ہن ووٚد نہٕ پننٮ۪ن اولادن۔ پنٕنۍ نوجوان پیٚیِس نہٕ کُنے جایہِ یاد۔ کیٛاہ ٲس کران؟ ییٚمہِ ساتہٕ بے کجاو اوٗنٹس کھٲجِکھ، ییٚمہِ ساتہٕ قتل گاہ منٛز أنِکھ، ییٚمہِ ساتہٕ وتہِ وتہِ ٲسِس پکناوان۔ زینب کبریٰ کیٛاہ کران؟ کُنہِ جایہِ نہٕ پننٮ۪ن اولادن ونان، میانیو فرزندو، وۄنۍ شۄنٛگزیو آرام سان کربلا چہِ سرزمینہِ پٮ۪ٹھ۔ دٮ۪د درٛایو بے کجاو اوٗنٹس پٮ۪ٹھ، مگر زینب کیٛاہ کران؟ چاہے قتل گاہ آسہِ، چاہے بے کجاو اوٗنٹ آسہِ، چاہے ابن زیاد سُنٛد دربار آسہِ، زینبس اکوے ذِکر دہانس پٮ۪ٹھ، ہر جایہِ زینب کبریٰ کران، یا حسین، یا حسین۔ بوز پروردگارا، واسطہٕ چھُے أمۍ سٕے ام المصائب سُنٛد۔ یِم صاحب اولاد چھِ، تِمن تھاو اولادن ہُنٛد سایہِ بحال۔ پروردگارا، سٲنۍ جوان تھاوُکھ صحیح و سلامت۔ سانٮ۪ن ماجن، بیٚنٮ۪ن، کورٮ۪ن کر عفت و آبرو عطا۔ عالم اسلامس کر فتح و نصرت، کامیٲبی عطا۔ تہٕ بہٕ اکوے ذِکر اوسُس، ہر جایہِ ٲس کران، یا حسین، یا حسین۔ مگر دپان عزادارو، کینٛہہ جایہِ آسہٕ ییٚتٮ۪ن زیادٕ ٲس یہِ ذِکر کران۔ کۄس جاے ٲس؟ شاید آسہِ ہا پننٮ۪ن دادٮ۪ن ژھانڈان دوا۔ ییٚمہِ ساتہٕ اسہِ مُصیبت یِوان، أسۍ چھِنا ونان، مرثی مصرٕ پٔرۍتو، اسہِ ہا گژھِ ہا تسلی۔ زینب کبریٰ تہِ آسہِ ہا وۄنۍ ژھانڈان، بہٕ کرٕ ہا پننِس پانس تسلی۔ دپان، اکھ جاے ٲس یِہے، ییٚتٮ۪ن ابن زیاد سُنٛد دربار اوس، ییٚتٮ۪ن وٕچھُن سرِ امام حسین چہِ تشتہِ پٮ۪ٹھ۔ ابن زیاد ملعون کران اتھ سۭتۍ بے حرمتی، توہین کران۔ زینب کبریٰ ژھایہِ روٗزِتھ، شاید وۄنۍ نظر کران امام حسین سرس، شاید آسہِ ہس بزبانِ حال ونان، میانہِ بایہِ، مےٚ دپیو مےٚ کرہکھ تسلی، بہٕ رٹہٕ ہتھ کۄچھِ منٛز، بہٕ باوہے پننہِ دِلُک حال، مگر میانہِ بایہِ، بہٕ چھَس نا غیرت مند بٲے سٕنٛز بیٚنہِ؟ یہِ شرٲبۍ ہا تختس پٮ۪ٹھ بِہِتھ، اگر أمِس مےٚ کُن نظر پیٚیہِ، میانہِ بایہِ۔ میانہِ بایہِ، مےٚ ووٚدُے نہٕ، ژٕ روٗزِ گواہ، مےٚ ووٚدُے نہٕ پننٮ۪ن جوانن، مےٚ ووٚد نہٕ پننٮ۪ن اولادن، مگر میانہِ بایہِ، مےٚ چھُ تمنا، مےٚ ما وٕچھُکھ ژٕ عصرِ عاشورہ پتہٕ کِہیٖنۍ، مےٚ وٕچھ سٲری روٚستُے بدن، مگر وٕنکیٚس اوسُم تمنا، کیازِ بہٕ چھَس شرٲبۍ سٕنٛدِس دربارس، بہٕ رٹہٕ ہتھ کۄچھِ منٛز، بہٕ ونہٕ ہے شامِ غریبس منٛز کیٛاہ گوٚو، مگر میانہِ بایہِ زینب چھے مجبوٗر، کیازِ شرٲبۍ سُنٛد دربار چھُ۔ شرٲبۍ سُنٛد دربار چھُ۔ میانہِ بایہِ، بہٕ دِمے نہٕ ییٚتٮ۪ن بڑِ صدا یا حسین، کیازِ زینبٕنۍ آواز گژھِ نہٕ یہِ شرٲبۍ بوزُن کینٛہہ۔ صبر کوٚرُن، صبر کوٚرُن عزادارو۔ علماء بیان کران، ییٚمہِ ساتہٕ کوفہٕ منٛز درٛاے، سرِ امام چھُ نیزس پٮ۪ٹھ، زینب کبریٰ چھُ بے کجاو اوٗنٹس پٮ۪ٹھ۔ وۄنۍ آسہِ ہا یژھان نظرہ کرٕنۍ، مگر پننہِ نظرٕ جُکٲیِتھ اتہِ وٕچھان سرِ امام حسین پننہِ چشمہٕ وار نہٕ کران کینٛہہ۔ شاید سرِ امام حسین زار زار ودان، شاید آسہِ ونان، بیٚنہِ دیدِ، ژٕ مہٕ ترٛاو مےٚ کُن نظر، کیازِ میون غیرت چھُنہٕ گوارٕ کران۔ آز آسہِ ہا فاطمہ زہرا سٕنٛز کوٗر بے ردا پکان، آز آسہِ ہا امیر المومنین سٕنٛز کوٗر بے ردا پکان۔ زینب کبریٰ برداشت کران، مگر علماء ونان، عزادارو، زینبس میلیو وقت اکھ، ییٚتٮ۪ن تسلی دیُتُن پننِس پانس، ییٚتٮ۪ن دِلُک حال بووُن۔ سُہ کتھ جاے ٲس ییٚمہِ ساتہٕ یہِ سٲری سرہائے مقدس أکِس باغس منٛز آیہِ جمع کرنہٕ؟ اتھ باغ کٮ۪ن کُلٮ۪ن پٮ۪ٹھ آیہِ یِم سرہائے شہداء اویزان کرنہٕ۔ کاروانن ترٲو أتی پڑاو، کیازِ شامُک دروازٕ چھُ آمُت بنٛد کرنہٕ۔ زینبن ییٚمہِ ساتہٕ وُچھ رٲژ ہٕنٛز تنہٲیی چھِ، زینبن کوٚر فرمٲیش امام زین العابدینس، دوٚپنس، میانہِ نوٗرٕ دیٖدٕ، وٕنکیٚس چھُنہٕ کانٛہہ شرٲبیا کانٛہہ، سٲری ظالمو نِندٕر ترٛٲومٕژ۔ میانہِ نوٗرٕ دیٖدٕ، کرکھ نا یٲری جناب زینبس؟ میانہِ نوٗرٕ دیٖدٕ، کرکھ نا یٲری جناب زینبس؟ میٲنۍ پۄپھ دٮ۪د کیٛاہ یٲری کرے؟ مےٚ یِکھ اتھ باغس منٛز سۭتۍ، مےٚ یِکھ اتھ باغس منٛز سۭتۍ۔ زینبا کھوژان وۄنۍ ژھاین تہِ، کیازِ زینبن شُمرٕ سٕنٛدۍ تٲزیانہٕ وٕچھمٕتۍ۔ دپان امام زین العابدین سۭتۍ آس سۭتۍ۔ ییٚمہِ ساتہٕ اتھ باغس منٛز ژاے، تاریخن دِژ گوٲہی، زینب کبریٰ گٔے نہٕ پننٮ۪ن گوٚبرن ہٕنٛدٮ۪ن سرن برونٛہہ کنہِ کینٛہہ، سرِ حضرت عباسس گٔے نہٕ برونٛہہ کُن کینٛہہ، بلکہِ گٔے تٔتھۍ کُلِس نزدیٖک، ییٚتٮ۪ن وٕچھُن پنُن ہلال چھُ لوسیومُت، ییٚتٮ۪ن وٕچھُن سُے سرِ اطہر چھُ، یتھ پیشٲنی زخمی، یتھ نوٗرٕ دندن ہام لٔجمٕژ، یتھ خوٗلۍ سٕنٛدِ تنوٗرٕچ گرد لاریمٕژ۔ دپان أتھۍ کُلِس برونٛہہ کنہِ بیٖٹھ، أتی دورُن دامن، صدا دیُتنس، دوٚپنس، میانہِ ہلالہٕ، ولہٕ مےٚ میلیوے نہٕ کُنے جایہِ موقعہٕ، میانہِ بایہِ وسکھ نا امہِ کُلہِ پٮ۪ٹھ بۄن۔ زینب ونی کربلا، زینب ونی شام غریبا، زینب ونی شُمرٕ سٕنٛدۍ تماچہٕ، زینب ونی جناب سکینہ سٕنٛز بے قرٲری۔ میانہِ بایہِ وسکھ، ونے بیمارِ کربلا کِتھ کٔنۍ اوسُے ؤسۍ ؤسۍ پٮ۪وان، میانہِ بایہِ زینب کِتھ کٔنۍ ٲسٕے بے کجاو ووٗنٛٹس پٮ۪ٹھ پکان۔ حضرت زینب سۭتۍ کٔرٕو یہِ۔ آز تہِ چھِ شامٕچ حالات یِتھی۔ آز تہِ چھِ حضرت زینب پننہِ یقین کران، پروردگارا، سٲنۍ ادنیٰ تعزیہ دٲری تھٲیزِ پننِس بارگاہس منٛز قبوٗل۔ خداوندا، یِم سٲنۍ آہ و نالہٕ واتنٲیزِ بتربت سید الشہداء، بتربت فاطمۃ الزہرا۔ خداوندا، اَسہِ کر حقیقی محبت امام حسین عطا، معرفت امام حسین علیہ السلام کر عطا، زیارت 14 معصومین پاک علیہم السلام کر نصیب، شفاعت سید الشہداء علیہ السلام کر نصیب۔ پروردگارا، یِمو التماس دعا ووٚنمُت، تِہنٛدۍ نام بنام حاجات تھاو روا، حاضرینن ہٕنٛدۍ حاجات تھاو روا، ملتمسینن ہٕنٛدۍ حاجات تھاو روا، صاحب نظر سٕنٛدۍ حاجات تھاو روا۔ پروردگارا، بحق امام زین العابدین سید الساجدین علیہ السلام، بار الہا، کل مریض بیمارن بخش شفا، لا علاج مرضن منٛز مبتلا بیمارن بخش شفا، مد نظر بیمارن بخش شفا، حاضرینن منٛز بیمار بیمار دار تِمن بیمارن بخش شفا، سانن جسمٲنی روحٲنی دادن کر پننہِ لطفُک دوا۔ خداوندا، بحق حضرت علی اکبر علیہ الصلوۃ والسلام، بار الہا، سانہِ قومٕکۍ جوان نوجوان تھاوُکھ صحیح و سلامت، ایمان کامل، صحت کامل کرُکھ عطا، علمُک بہار کرُکھ عطا، ایمانُک بہار کرُکھ عطا۔ یِم بے روزگار تِمن کر باعزت روزگار عطا، یِمن روزگار چھُتھ عطا کوٚرمُت تِمن کر وسعت روزی عطا۔ پروردگارا، صاحب زراعتن کر زراعتن برکت، صاحب تجارتن کر تجارتن برکت، صاحب مکاسبن کر مکاسبن برکت۔ بحق عصمت کبریٰ حضرت فاطمۃ الزہرا علیہ السلام، بار الہا، سانن ماجن بیٚنٮ۪ن کورٮ۪ن کر عفت و آبرو عطا، شرم و حیا کرُکھ عطا، عزت و آبرو کرُکھ عطا۔ بحق باب الحوائج جناب علی اصغر علیہ السلام، بار الہا، یِم بے اولاد چھِ تِمن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا، یِمن اولاد عطا چھِتھ کٔرمٕتۍ تِہنٛدۍ اولاد تھاوُکھ صحیح و سلامت۔ پروردگارا، امام زمانس کر اذن فرج عطا، معرفت امام زمان کر نصیب، منتظران امام زمانن سۭتۍ کٔرزِ محشور۔ خداوندا، بصدقہ امام زمان آیت اللہ خامنہ ای، آیت اللہ سیستانی، باقی مراجع عظام علماء دین تھاوُکھ صحیح و سلامت۔ روز بروز کرُکھ عزت و آبرو عطا، دشمنان اسلام کرُکھ نیست نابود، دشمنان اہل بیت کرُکھ نیست نابود، تکفیریت کرُن نیست نابود، عالم اسلامس کر فتح و نصرت کامیابی عطا، انقلاب اسلامی ایرانس کر کامیابی عطا، حزب اللہ لبنانس کر کامیابی عطا، مدافعین حرم جایہِ جایہِ وٕنکیٚس روضہ ہائے مقدسن حفاظت کران، دین مبین اسلامس حفاظت کران۔ پروردگارا، تِمن سارنٕے کر حفاظت تہٕ نصرت عطا۔ پروردگارا، ییٚمہِ دُنیا نیٖزِ باتوبہٕ با ایمان، عزتُک موت کٔرزِ عطا، فشار قبر کٔرزِ آسان، سکرات الموت کٔرزِ آسان، در دنیا زیارت محمد و آل محمد کٔرزِ نصیب، در آخرت شفاعت محمد و آل محمد کٔرزِ نصیب، شفاعت سید الشہداء کٔرزِ نصیب۔ پروردگارا، سانٮ۪ن اموات و گذشتگانن کر مغفرت، سانٮ۪ن علماء اعلامن، مراجع عظامن کر مغفرت، اموات حاضرینن کر مغفرت، تازٕ مرحومینن کر مغفرت، آقایان مرحومن کر مغفرت، مرحوم آغا صٲبس کر مغفرت، قبر تِہنٛز کر پر نور، روح کرُکھ مسرور، بحرمت الفاتحہ۔